باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ ٲٹھِم، مضموٗن چھُ کٲشُر، موضوع چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ آز پَرو أسۍ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژٕ۔ دَپان، یَتھ سانہِ کٔشیٖرِ منٛز ہسا چھِ واریاہ پرٛانہِ عمارژٕ، یِمو منٛز کینٛہہ پنٛنہِ اَصلی شکلہِ منٛز موٗجوٗد چھُ۔ تِمو پرٛانہِ عمارژو منٛز ہسا چھِ کینٛہہ عمارژٕ، یِم ہسا اَصٕل شکلہِ منٛز موٗجوٗد چھِ۔ کینٛہہ چھِ ہَیَر ڈٔلِتھ تہِ اِستاد، کینٛژَن چھِ ہَیَر ڈٔجمٕژ، مگر چھِ وٕنہِ تہِ اِستاد۔ کینٛہہ چھِ سٕژھریمژٕ، کینٛہہ چھِ دٔدریمژٕ، کینٛہہ چھِ خراب گٔمژٕ، ؤسۍ پیٚمژٕ، ؤسِتھ پیٚمژٕ تہٕ زٔمیٖنَس منٛز دۄبرنہٕ آمژٕ۔ گوٚو، کینٛہہ چھِ سٕژھریمژٕ، ؤسۍ پیٚمژٕ تہٕ زٔمیٖنَس منٛز دۄبرنہٕ آمژٕ، زٔمیٖنَس تَل دَباونہٕ آمژٕ۔ کینٛہہ عمارژٕ چھِ وۄجہار حالتَس منٛز تہٕ کینٛہہ عمارژٕ چھِ یِمو منٛز یِم زَن وۄجہار حالتَس منٛز چھِ۔ کینٛژَن چھِ مرمت کرنہٕ آمٕژ تہٕ یِمو منٛز چھِ کینٛژَن مرمت آمٕژ کرنہٕ۔ یِم عمارژٕ وٕچھِتھ چھُ اندازٕ سپدان، ییٚلہِ أسۍ یِمَن عمارتَن کُن وٕچھان چھِ، تہٕ اندازٕ چھُ سپدان زِ کٲشِرۍ کۭتیٛاہ تھدِ پایہِ کٲرۍ گر چھِ ٲسمٕتۍ۔ دَپان، یِمَن کُن ییٚلہِ نظر أسۍ ترٛاوان چھِ، یِمَن پرٛانٮ۪ن عمارژَن کُن، تہٕ اَسہِ چھِ لگان پتہ زِ کٲشِرۍ کۭتیٛاہ تھدِ پایہِ کٲرۍ گر چھِ ٲسمٕتۍ۔ یِمَن عمارژَن ہٕنٛدِ تعمیٖر باپتھ اوس مصالہٕ تہٕ سامان کٔشیٖرِ منٛزٕے یِوان تیار کرنہٕ۔ دَپان، یِمَن عمارژَن ہٕنٛدِ تعمیٖر باپتھ ہسا اوس یِوان مصالہٕ تہٕ بیٚیہِ سامان کٔشیٖرِ منٛزٕے تیار کرنہٕ۔ کٲشِرۍ کٲرۍ گر ٲسۍ وۄپَر مُلکَن منٛز تہِ مشہوٗر۔ دَپان، یِم کٲشِرۍ کٲرۍ گر چھِ، یِم ہسا ٲسۍ بیٚیَن مُلکَن منٛز تہِ مشہوٗر۔ یہِ تہِ چھُ پَزر، دَپان، یہِ تہِ ہسا چھُ صحیح زِ فنِ تعمیٖرَس زیادٕ کھۄتہٕ زیادٕ وۄزجار دِنہٕ تہٕ حُسُن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمو مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اناونہٕ یِوان، یِمَن ہُنٛد اثر کٲشِرۍ وۄستہٕ کار قبوٗل کران ٲسۍ، یِمَن ہُنٛد اثر کٲشِرۍ وۄستہٕ کار تہٕ قبوٗل کران ٲسۍ۔ آوسیمژٮ۪ن تہٕ دۄبرن آمژن واریاہن عٲلیٖشان عمارژن ہٕنٛدۍ پھُٹہٕ پرٛاٹھ نِشان چھِ وُنہِ تہِ موٗجوٗد۔ دَپان، یِم آسیمژٕ عمارژٕ چھِ یا یِم زٔمیٖنَس تَل دۄبراونہٕ آمژٕ چھِ، واریاہن عٲلیٖشان عمارژن ہٕنٛدۍ پھُٹہٕ پرٛاٹھ ہسا چھِ وُنہِ تہِ موٗجوٗد۔ یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیٖمہ وَنان۔ تہٕ یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن ہسا چھِ آثارِ قدیٖمہ وَنان۔ یِمن تہٕ اِستاد قدیٖم عمارژن رٲچھ راوَٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھُ اکھ باضٲبطہٕ سرکٲری محکمہٕ۔ تہٕ یہِ محکمہٕ چھُنہٕ صرف پرٛانٮ۪ن عمارژن ہٕنٛدِ خٲطرٕے یوٗت کٲم کران، بلکہِ قدیٖم آثارن، یِمن منٛز کلاے، محل، کٔدل، باغ، حمام، خانقاہ تہٕ بالادر بیترِ تہِ شٲمِل چھِ، نظر گُزر تھاوان تہٕ کھُدٲے کٔرِتھ دۄبرنہٕ آمٕتۍ تواریٖخی آثار تہٕ بَدِ کڑان۔